شہیٖد چھُ، سُہ تُلِتھ آیہِ جناب حسین سٕنٛدۍ ناوٕ کران۔ تَمہِ ساتہٕ زِندٕ آسنہٕ پوٚتھرو لَگیو۔ کربلا۔ میانہِ حسین، بہٕ کیٛازِ چھُس زار زار ودان؟ تریشہِ ہتہِ پتھرو لگیو۔ یِتھَے میون زوٗ وۄنۍ سا، بس تِم زٕ جملہٕ کَرٕ بہٕ عرض۔ کیٛاہ فرماوان جناب حضرت امام حسینس کُن وٕچھِتھ، حسین میانیو، یِہوے نوٗر سر، اتھ چھُ پتہٕ یہِ تشتہِ اندر تھٲیی تشتہِ۔ یزید بے پرواہی، یزید بے۔ یِہوے چون نوٗر سر تھاوان تشتہِ پٮ۪ٹھ حسین۔ بہٕ کیٛازِ چھُس زار زار ودان؟ دپان چوبہِ خُزرانٕچ لوٗر اننایہِ شُمالہٕ وٲلۍ۔ چوبہِ خُزرانٕچ لوٗر، چون سر آسہِ تشتہِ منٛز۔ سُہ کیٛاہ آسہِ کران عزادارو؟ تۄہہِ تُلو امام حسین ناو کران۔ سُہ ملعوٗن آسہِ آسان دندن گِنٛدان۔ چندن۔ جناب زن اتھ روٚٹ، سٲری تُلو نَرِ۔ اکھ اکھ پام دِوان، اکھ اکھ چھٔجہِ جیٚوِ دِوان دندانہِ مُبارکن، اکھ اکھ پام دِوان جناب زینبس۔ ودان آسن سید بایے، ودان آسن سید۔ اے میانہِ حسین، بوز بہٕ کیٛازِ چھُس ودان۔ حسین ودان آسن سید۔ آ جناب زینب نہِ بٲے دادیو، ہے نتہِ کوٚر ماریو۔ حضرت زینبس تہِ ووت تتھ یتھ بٲے دۄکھس۔ ہاے ودان آسن سید۔ اما چٲنۍ بنٛدد کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام، اتھ شام کِس بٲنٛدِوانس منٛز پنٕنۍ اڑکٔج سکیٖنہٕ ہٮ۪تھ کمہِ لیلہٕ آسہِ کران اتھ بٲنٛدِوانس منٛز؟ حسن میانیو، بٲنٛدِوانس منٛز زینب کبریٰ، چٲنۍ بنٛدد کیٛاہ آسہِ کران؟ بایہِ بایے، سُہ آسہِ ودان۔ آسہِ ودان بایہِ بایے۔ بٲنٛدِوانس منٛز زینب کبریٰ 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 آسہِ ودان بایہِ بایے۔ بٲنٛدِوانس منٛز۔ بٲنۍوانَس منٛز زینب۔ سُہ آسہِ ودان۔